أکۍ دوستن چھُ سوال کوٚرمُت، اگرے حض کٲنٛسہِ قرض آسہِ، کٲنٛسہِ ہُنٛد، قرض والہِ نہٕ نکھٕ کینٛہہ، سُہ دی مسجد نیاز، تٔمِس پزیا گۄڈٕ نیاز دیُن کِنہٕ قرض والُن نکھٕ؟ یہِ چھُ کامن سینس۔ اگر کٲنٛسہِ ہُنٛد قرض، گۄڈٕ چھُ قرضٕے نکھٕ والُن، ہا؟ نیازس کرٕ نہٕ بہٕ انکار، نیاز چھُس نہٕ دیُن، نیاز چھُس دیُن۔ یہِ پننہِ جایہِ جُڑٮ۪س، یہِ پننہِ جایہِ آسٮ۪س، تہِ ہیٚکہِ نیاز دِتھ، مگر گۄڈٕ چھُس امہِ برونٛہہ کہِ سُہ دی نیاز یا باقٕے کانٛہہ نفلی عبادت کرِ، گۄڈٕ چھُ قرضہٕ نکھٕ والُن۔ ٹھیٖک چھا؟ تہٕ لہذا یہِ چھُ ہر کٲنٛسہِ پتہٕے، مگر سُہ ما آسہِ ہا میانہِ ذٔریعہٕ یژھان یہِ کتھ ونُن، تاکہِ تٔمِس تام واتہِ یہِ آواز۔ تہٕ بیٛاکھ گوٚو کہِ کٲنٛسہِ چھُنہٕ طاقت قرض نکھٕ والنس، تٔمِس چھُ، یُس یہِ أمۍ سُنٛد یہِ قرض آسہِ، تٔمِس تہِ چھُ حُکُم، ژٕ ما سا کر تَمہِ قٕسمُک تیوٗتاہ زیادتی أمِس کہِ یہِ کرہن ژٕ مجبوٗر، یہِ کرِ کانٛہہ غلط قدم تُلنہٕ خٲطرٕ، گژھِ تَتہِ مجبوٗر۔ چھُنہ کانٛہہ آسان عیال بار، سختی چھِ، وقتس پٮ۪ٹھ ووت نہٕ کٲنٛسہِ ہُنٛد رۄپیہِ 10 نکھٕ، تٔمِس تہِ چھُ حُکُم، اسلامُک حُکُم یی کہِ أمِس تہِ پزِ نہٕ زیادٕ تکرار کرُن، أمِس تہِ پزِ امہِ آیہِ وتھ کڑٕنۍ، ییٚمہِ آیہِ نہٕ تٔمِس تہِ زیادٕ سختی یِیہِ، تٔمِس تہِ گژھِ نکھٕ والُن سہل تہٕ ژےٚ تہِ وسی نکھٕ۔ بیٛاکھ گوٚو کہِ کٲنٛسہِ چھُ، یہِ کرِ بدل بدل کامہِ، قرض دارس دِیہِ نہٕ کینٛہہ، ییٚمہِ سُنٛد یہِ قرض چھُ تٔمِس والہِ نکھٕ کینٛہہ، تہٕ یہِ چھُ بوٚڑ گۄناہ۔ تہٕ لہذا پزِ تٔمِس تمام کامہِ ترٛٲوِتھ گۄڈٕ تٔمِس قرضہٕ نکھٕ والُن۔ اللہ تعالیٰ دِیِن ؤنِتھ بوٗزِتھ عمل کرنُک توفیق۔ باقی والسلام۔ صلى الله عليك يا رسول وسلم. الله صلى الله عليك. وسلم عليك. مہربان گژھ تہٕ بامن یا محمد۔ اللہ بہٕ وندے سر قدمن۔ آقا صلی اللہ علیک یا رسول وسلم علیک۔ پرٛزلوٕنۍ نوٗر بٔرِتھ وُسہِ تارے، سُہ تعریٖف چھُے ژےٚ نمان۔ آغاز رسول اللہ وسلم۔ یہِ کھول۔ حبیب شبِ معراج ژےٚ پتہٕ اقتدا نبی۔ یا اللہ، از کر سانٮ۪ن گۄنہن عفو۔ یا اللہ، از کر ییٚمہِ جماعت کٮ۪ن گۄنہن عفو۔ رواسی منگان، از کر سٲنۍ خانہ آباد۔ از کر ییٚمہِ جماعتٕکۍ خانہ آباد۔ از کرُکھ حٲضِر تہٕ سٲیِل آباد۔ ربا، از یُس یتھ مرضس منٛز مبتلا، ربا، سُہ کرُن تمہِ مرضہٕ منٛز آزاد۔ ربا، یُس ییٚمہِ حالہٕ گوٚمُت پریشان، سُہ کرُن تمہِ حالہٕ آزاد۔ ربا، از چھِ منگان سٲنۍ غم تہٕ ہم کر دوٗر۔ ربا، سانٮ۪ن دادٮ۪ن شفا، سانٮ۪ن مرضن شفا۔ محترم امتیاز صٲبس چھِ اَسہِ مدر بیمار، یا اللہ تٔمِس تہِ بخش شفا۔ کرُس أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا، نیٚبرِمٮ۪ن مرضن بخشُس نیٚبری شفا۔ بپاسِ جناب محمد رسول اللہ۔ کۭتیاہ دٲدۍ لد چھِ یِمو سوالہِ دہ خٲطرٕ مےٚ ووٚنمُت چھُ، یا اللہ تِمن تہِ بخش شفا۔ ربا کرُکھ أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا، نیٚبرِمٮ۪ن مرضن بخشُکھ نیٚبری شفا۔ ربا کورِ مالٮ۪ن کر پردٕ پوشی، کورِ مالٮ۪ن کر بخت بیدار، عیال بارن کر پردٕ پوشی، عیال بارن کر پنٕنۍ یٲری، یا اللہ کورِ مالٮ۪ن کر پردٕ پوشی، سانٮ۪ن ماجن بیٚنٮ۪ن ولہٕ حیہُک لباس۔ ربا تِہنٛدِس عصمتس کر رٲچھ، تِہنٛدِس عزتس کر رٲچھ، سٲنِس عزتس کر رٲچھ۔ ربا اَسہِ دِ پانہٕ ؤنۍ ماے تہٕ محبت، اَسہِ دِ پانہٕ ؤنۍ اتحاد تہٕ اتفاق۔ ربا شیطان سٕنٛدِ وسوسہٕ نِش نجات، ربا شیطان سٕنٛدیو چالو نِش نجات۔ ربا شیطان چھُے نہٕ یژھان رکھِ ہُنٛد گوٚژھ وٲسِس سۭتۍ روزُن، گُنڈُک گوٚژھ وٲسِس سۭتۍ روزُن۔ اتھ منٛز چھِ شریٖر جِن تہٕ شریٖر انسان، یِمن نہٕ یہِ پسند چھُ یِوان۔ رۄبا، رۄبا، أسۍ چھِ منٛگان، اَسہِ دِ تِہنٛدِ شرٕ نِش نجات، اَسہِ دِ تِہنٛدِ شرٕ نِش نجات۔ اَسہِ تھاو ہمیشہٕ پننِس سایس تل، یہِ جماعت تھاوُن ہمیشہٕ پننِس سایس تل، یہِ جماعت تھاوُن ہمیشہٕ نبی سٕنٛدِس سایس تل۔ اَسہِ دِ پانہٕ ؤنۍ ماے تہٕ محبت، اَسہِ دِ پانہٕ ؤنۍ اتحاد تہٕ اتفاق۔ رۄبا، سانٮ۪ن امواتن تہِ کر مغفرت، حاضر امواتن کر مغفرت، ییٚمہِ گامہٕ کٮ۪ن ارواحن کر مغفرت، سانٮ۪ن آبائے اجدادن کر مغفرت، یِمن نہٕ کانٛہہ ناو ہٮ۪نس سوٚنگ تِمن تہِ کر مغفرت، کُل امتانِ محمد صلی اللہ علیہ وسلمن کر مغفرت۔ رۄبا، کرُکھ قبر پُر نوٗر، ولُکھ پننہِ رحمت سۭتۍ، مشرف کٔرزٮ۪کھ بدیدارِ خود، مشرف کٔرزٮ۪کھ بدیدارِ محمد رسول اللہ صلی اللہ علیہ وسلم بشفاعت تکبیرات۔ اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر، وللہ الحمد۔